آتو خۄدایو، اما پانہ وۄنۍ کیٛاہ بنیم؟ دپان کیبن ٹُویلتھس درٛاو رِزلٹ۔ خۄدایا، وۄنۍ تٲرۍ زِ مےٚ اپور کُنتھ۔ یا نہٕ یی تٲرِتھ اپور کُنتھ، تنہٕ کیٛاہ گژھِ؟ وۄنۍ زن تورتھس بہٕ تہِ اپور کُنتھ۔ میانہِ خۄدایا، أزکہِ پٮ۪ٹھ پرے پانٛژھ پانٛژھ ٹایم نٮ۪ماز، وۄنۍ تٲرۍ زِ مےٚ اپور کُنتھ۔ آز کرٕ بہٕ پوٗرٕ پٲٹھۍ توبہٕ۔ میانہِ پاک پروردگارا، مےٚ باسان بہٕ نیرے گرِ نٮ۪بر، بہٕ گژھے أمِس سلامس نِش۔ بہٕ وَنَے سلامس، ہو، مےٚ چھُ تٔمِس پٮ۪ٹھ بھروسٕے، سُہ آسہِ نہٕ پاس کینٛہہ۔ اگر سُہ فیل اوس، توتہِ یی حوصلہٕ ہیوٗ۔ میانہِ خۄدایا، وۄنۍ تٲرۍ زِ مےٚ اپور کُنتھ۔ مےٚ باسان، بہٕ گژھے سلامسٕے نِش، بہٕ پرٛژھے تٔمۍ سٕے خبرا کیٛاہ دٔلیٖل۔ بیٚیہِ ما چھُ تگان مےٚ تاونس یہِ رِزلٹ تہِ وٕچھنُے، تٔمۍ سٕے اَتھِ وٕچھناو۔ تو سلامو، سلامو، وٕچھ بے خبرا کیٛاہ چھُکھ ژٕ وٕنۍ۔ وٕچھ ہڑو، غم ما چھُے ژےٚ؟ یہِ چھُکھ نا وٕچھان بہٕ کوٗتاہ کرٛیٚہنیووُس ییٖتسٕے ٹایمَس؟ نہ چھُکھ نا وٕچھان مےٚ کیٛاہ گوٚو یِہوٚے رٲٹھ وانٛگُن ہیوٗ، بہٕ کوٗتاہ وۄزلیووُس؟ تو رِزلٹ ہاو درٛاوٕے۔ تَلو رِزلٹ وٕچھ، گۄڈٕ وٕچھ پَننُے، پَتہٕ وٕچھ میون۔ تو اہن شہبازا، اتو رووٕے کتھ ہُکُن ژےٚ؟ تو دپان ہو وۄنۍ نیرِ 2025 منٛز رِزلٹ، کیٛاہ ہاو گوٚوُے ژےٚ پاگل انسانو، ژےٚ کتھ ہُکُن ہونی؟ تو اہن سلام، تو ژےٚ چھے پتہ نہ، تو دِو فیس بُکس نظر، یوٗت فیس بُک چلاے چلاے چھے نہٕ ژےٚ ٹوٹل پتہٕے۔ اہن، تلو فیس بُکس دِ نظر وٕچھ جلدی۔ تو مےٚ حظ چھُ وٕنکٮ۪ن ہارٹ ژلان، تو میانہِ خۄدایا، تو مےٚ حظ چھُ مٕتھٕر ژلان نیٖرِتھ۔ تو کھورو تلو ژل زٔمیٖن نیٖرِتھ، تو کر تو جلدی، وٕچھ تو جلدی رِزلٹ۔ ہڑو، ژٕ وٕچھ جلدی رِزلٹ، اگر بہٕ پاس اوسُس، تو ژٕ کرناوتھ بہٕ شٲہی، شٲہی کرناوتھ ژٕ بہٕ۔ تو اہن، بہٕ کتہِ وٕچھ تیٚلہِ ژےٚ برونٛٹھ کنہِ رِزلٹ؟ تو اہن، لوٹھ ہے آسہِ۔ وَلہٕ بہٕ ہا وٕچھے أنٛدرٕ کنہِ پننِس کُٹھِس منٛز۔ رُکہٕ، بہٕ ہا وَنَے ژٕ، وَن ژٕ پَنُن رول نمبر تہٕ بہٕ ہا تھاوَے ژےٚ تہِ وٕچھِتھ۔ اگر مےٚ کینٛہہ اوس، بہٕ ہا کھٮ۪مَے تٔتی زہر تہٕ بہٕ ہا مۄکلاوَے پَنُن ٹٮ۪نشَنٕے۔ تو تُلو تُلو لیکھ میون رول نمبر، 990648852۔ پتہٕ 00 پتہٕ کنہِ ترٛاوہس یا بٕتھِ کنہِ ترٛاوہس، یہِ چھُے ژےٚ پانس تام۔ نیر جلدی، وٕچھ زِ جلدی۔ آتو خۄدایو، تو وۄنۍ کیٛاہ بنہِ میانہِ پانہ؟ ہتو پانہ، ژےٚ نہ چھُے خودکشی کرنہٕ ورٲے کانٛہہ چارے۔ ہتو ژےٚ ژھٕنی ہُتہِ تہِ گرِ مول وٕڑٲیِتھ تہٕ یُتھ تہِ۔ پانہ نیر گژھ وٕنکٮ۪ن سُلہِ گڑِ کُن دٔریابس ؤریابس نِش، دِ دٔریابس وۄٹھ۔ تو مے چھُ پٮ۪نسل کُس تام آمُت واپسٕے میانہِ خۄدایا۔ اما مے بَرے فُل پیپر، مےٚ چھُنہٕ یِوان سمجھی یِمو کیٛاہ دٔلیٖلہ چھِ اتھ کٔرمٕژ۔ مےٚ باسان یِمن چھِ تمہِ وِزِ کاستمر پیٚمٕتۍ، یِم اتھ چَک ٲسۍ کران پیپرن۔ میانہِ خۄدایا، یِمن چھِ بورڈ والنٕے تمہِ ساتہٕ کاستمر پیٚمٕتۍ ییٚمہِ وِزِ میٲنۍ۔ تو یہِ چھِ مےٚ اولہٕ پٮ۪ٹھے کیبن ٲس مےٚ یہِ زرٛانٛٹھ۔ میانہِ خۄدایا، وۄنۍ گٔژھۍ نہٕ یِم پرٛیکٹِکل تہِ سوزٕنۍ واپسٕے، کیٛاہ کٲم۔ اما أمِس دِمے بہٕ نظر، أمِس یارس میٲنِس کیٛاہ چھُ، وۄنۍ گوٚژھ آسُن یہِ تہِ فیل۔ اگر یہِ پاس اوس، مےٚ کیبن کرن گرِکۍ أٹۍ أٹۍ۔ تو میانہِ خۄدایا، وۄنۍ تھٲیزِ مےٚ عزتھٕے۔ أتھۍ چھُ میٲنِس مٲلِس ماجہِ مےٚ پٮ۪ٹھ واریاہ بھروسہٕ۔ اگر مےٚ ہیوٚر بۄن اوس کینٛہہ، تِم ما گژھن ہارٹ فیل۔ میون اوس سہلٕے، مےٚ ما گژھِ مول موجی ہارٹ فیل۔ تِمن چھُ مےٚ پٮ۪ٹھ سکھ بھروسہٕ۔ بیٚیہِ چھِ تِم سارنٕے رِشتہٕ دارن وِشتہٕ دارن ونان، اسہِ چھُ یِتھ پٲٹھۍ نیٚچُو، سُہ چھا قٲبِل کِنہٕ ترٛٹھ چھُ۔ میانہِ خۄدایا، وۄنۍ تھٲیزِ عزتھٕے، یُتھ نہٕ وۄنۍ میون ناو منٛدچھایکھ۔ بہٕ کرٕ ہا وۄنۍ پانے خۄدکٔشی، مۄکلاوٕ ہا ٹٮ۪نشنٕے، مگر کیٛاہ کرٕ؟ ہُپٲرۍ چھِ یہِ پۄپھتٕر بیٚنہِ تہِ، أمِس آسن 500 منٛز 450، مےٚ چھِ أمۍ سٕنٛز پَیی، کڑنا یہِ تہِ یپٲرۍ أٹۍ أٹۍ۔ وۄنۍ آسہِ ہا یہِ تَمہِ دۄہ اکھ کلاس ہیوٚر اوس سہل، نتہٕ آسہِ ہا بۄن چھِ تاونس یہِ تہِ پران مے سۭتی۔ اگر أمِس 450 ٲسۍ، یِم ونن گرِکۍ ضروٗری، ہُمِس کُن وٕچھزِ ہا، ہُمِس کُن وٕچھزِ ہا، سۄ کیٛاہ قٲبِل چھُ۔ میانہِ خۄدایا، وۄنۍ تھٲیزِ عزتھٕے۔ تو میانہِ پاک پروردگارا، أمِس ہے چھِ پانٛژوَے پاس۔ اما میانہِ خۄدایا، یہِ میانہِ کھۄتہٕ ناقٲبِل اوس، أمِس کیٛاہ دٔلیٖل لگے یہِ چھُ گوٚمُت پاس؟ وۄنۍ کیبن چھِ مےٚ خۄدکٔشی کرٕنۍ ضروٗری۔ وۄنۍ کیبن انہِ نہٕ کِہیٖنۍ، ضروٗری چھُ گژھُن خۄدکٔشی کرنہِ۔ مےٚ باسان بہٕ گژھٕ ہا جہلِمس نِش، بہٕ دِمے تٔتی کلوٲری دٔریابس وۄٹھ دٲرِتھ۔ تو سلامہ، تو لوٚگ سیا ؤنِتھ کیٛاہ دٔلیٖل چھم۔ تو پاسٕے چھُسو کِنہٕ تو مےٚ ہا ژٔٹی زٔمیٖنو تل میٚژ نیٖرِتھ۔ تو بہٕ ہا درٛاوسے ییٚمہِ دُنیا۔ اگر ژےٚ دوٚپُتھ ژٕ چھُکھ فیل تہٕ ختم کھیل، تو مےٚ وَن جلدی کیٛاہ دٔلیٖل چھِ۔ مگر یارٕ، اصلی گوٚژھکھ نہٕ ژٕ دوس آسُن کینٛہہ، اصلی چھُکھ ژٕ دُشمنٕے۔ اہنہٕ، ژٕ چھُکھ پاس، بہٕ چھُس فیل۔ مےٚ چھُنہٕ یِوان سمجھی، میانہِ کھۄتہٕ اوسُکھ ژٕ ناقٲبِل۔ خبر ژٕ کِتھ پٲٹھۍ چھُکھ گوٚمُت پاس؟ تو بہٕ حظ چھُس دَپان، وۄنۍ ییٚلہِ بہٕ گَرِکٮ۪ن وَنہٕ بہٕ چھُس فیل، پَتہٕ کیٛاہ کَرن؟ تِمَن اوس مےٚ پٮ۪ٹھ سَخ بَروسہٕ، تِم نہ گٔژھۍ وۄنۍ ہارٹ فیل گژھٕنۍ۔ یَس، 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 ہو ہو ہو، یَس، یَس، بہٕ چھُس پاس۔ تو لوٚگ سا خۄدایَس ؤنِتھ، تو بیٚیہِ ییٚلہِ گَرٕ گژھٕ، ییٚلہِ بہٕ مٲلِس وَنہٕ بہٕ چھُس پاس تہٕ سُہ کوٗتاہ خۄش گژھِ۔ تو لَگیو ؤنِتھ، بیٚہو ژٕے تہٕ بہٕ ہاو درٛاوسے۔ تو غنیہ، ژٕ وَن تہٕ مےٚ خۄدا را کَتھ اَکھ، دَپان ہا یِمَن گوٚبرٮ۪ن چھُ درٛامُت رِزَلٹ۔ تو اَہَن، یہِ ٲس نہٕ أسۍ بٔچی۔ نو خبر درٛامُت چھُکھا کِنہٕ بوٗزمُتُے ہوت چھُکھ یِتھَے پٲٹھۍ، آفا چھِ گٔمٕژ۔ نو یَپٲرۍ بوٗز مےٚ دَپان یِمَن چھُ رِزَلٹ درٛامُت۔ تَلو نیر أمِس گوٚبرِس نِش گژھ، دَپُس کیٛاہ دٔلیٖل، درٛامُت چھُوا رِزَلٹ، پاسا واسا چھَکھا؟ تو گۄڈٕ کیٛاہ پاس، یہِ ہاو آسہِ پاس، نو یہِ چھُ مےٚ پوٗرٕ یقیٖن یہِ آسہِ پاس۔ مگر تیٚلہِ تہِ وَنُس، دَپُس مارکسا وارکسا کیٛاہ چھی، تَمے حِساب اَنو نہٕ یہِ مِٹھٲے وِٹھٲے۔ نو کیٛاہ وَنَے، یِمَن رِشتہٕ دارَن چھَم نہ دِنۍ مِٹھٲے۔ تو مےٚ ہاو چھُ ہوٚتہِ مول، سُہ ہاو دَپہِ سُلطان، دَپہِ کوٗر درٛایَس پاس، کَنَن کٔرٕن نہٕ خبر۔ تو تِمَن ہو نِمہٕ بہٕ ہیوی پَہمَتھ چیٖز۔ تَلو نیر گۄڈٕ دِ أمِس گوٚبرِس نِش نظر۔ تَے اَہنہِ رٲتہِ کیٛاہ رووُے ژےٚ؟ نَے مےٚ چھَنا پَتہ سۄ چھِ پاس۔ نیر دِ ژٕ پانَے تٔمِس نِش نظر۔ مٲلۍ سُنٛدے چھُ گژھان یِہوے غلطٕے توٚتَن تَرُن۔ پَتہٕ ییٚلہِ سۄ مےٚ پانَے وَنہِ، سۄ تہِ گژھِ خۄش، بہٕ تہِ گژھٕ خۄش۔ نیر تَلہٕ ژٕ تارِ ژٕ أمِس گوٚبرِس نِشے۔ وَنہِ سُہ کیٛاہ دٔلیٖلہ؟ نیر بیٚیہِ دَپُس، کیٛاہ حِسابہ چھُ یِوان اَنُن وَنُن اورٕ؟ مےٚ ہاے چھُ پوٗرٕ یقیٖن سۄ آسہِ پاس۔ نَے سٲنۍ لٔڑکی کیٛاہ دربٕدر چھےٚ، سۄ ہاے آسہِ پاس۔ تو غنیو، غنیو، کورِ ہُنٛد تہِ ہاو چھُے ژےٚ بد یِوان۔ بہٕ چھُس دَپان، کُس مول چھُ ییٚمِس کورِ ہُنٛد یوٗت بد چھُ یِوان؟ نو سیوٚدُے اگر ژٕے گژھکھ أمِس کورِ نِش حوصلہٕ افزٲیی دِنہٕ خٲطرٕ، مگر کِہیٖنۍ نہ چھُکھ ژٕ، کِہیٖنۍ نہ چھُکھ ژٕ۔ ژٕ چھُکھ دَپان، مےٚ تھاو یہِ گیس مَچہِ ہُنٛد مٮ۪نٹَل کَلَس پٮ۪ٹھ نہ۔ بَس، یُتُے چھُ دُنیا۔ تُلہٕ بیٚہو ژٕے۔ وَلو بہٕ ہاو تَرٕ أمِس پانَے، أمِس گوٚبرِس نِش۔ کیٛاہ گوٚم، کیٛاہ گوٚم؟ یِژھ خوشی ہِنٛز کَتھ تہِ ہاو چھے ژےٚ نار دِوان أنٛدرٕ دٲرِتھ۔ تۄہہِ گوٚبرِ، یہِ ہاے اوس یہِ محدیٖن دِوان نیٚبرٕ کِنۍ کرٛٮ۪کہٕ، 12تھس چھُ درٛامُت رِزَلٹ۔ تۄہہِ ژٕ تہِ اوسُے رِزَلٹ 12تھُک، تۄہہِ کیٛاہ ہاے دٔلیٖل؟ نَے ژےٚ وُچھُتھ نا رِزَلٹ؟ تہٕ اَہنہِ مٔمی، رِزَلٹ ہاے وُچھُم۔ ہَتَے مےٚ ہاے چھِ 500 منٛز 409 مارکس۔ اَتَے لٔج سۭتۍ أمِس خۄدایَس ؤنِتھ، ییٚمۍ مےٚ یوٗتاہ عزت تھوٚو۔ تہٕ بہٕ نہ چھَس وٕنکٮ۪ن ہٮ۪کان کینٛہہ کٔرتھٕے۔ تہٕ بہٕ کِتھَے پٲٹھۍ وَنَے ژےٚ، مےٚ ہاے ییٖتۍ مارکس، تہٕ بہٕ ہا چھَس وٕنکٮ۪ن تیٖژاہ خۄش۔ تہٕ لَگے مٔمی ژےٚ ؤنِتھ، تہٕ بہٕ ہا چھَس وٕنکٮ۪ن تیٖژ خۄش، کیٛاہ گوٚم، کیٛاہ گوٚم۔ تۄہہِ گوٚبریا، مےٚ ہاے ٲس ژےٚ پٮ۪ٹھ یِہوٚے وۄمید۔ نَے مےٚ چھِ پَیی میٛٲنۍ گوٚبُر چھِ واریاہ قٲبِل۔ یہِ نہ چھِ یِمَن باقیَن ہِنٛدۍ پٲٹھۍ ناقٲبِل۔ مےٚ ٲس پَتہٕے ژٕ چھَکھ قٲبِل۔ اَمے نہ چھُ مےٚ یوٗتاہ ٹٮ۪نشَن۔ ییٚلہِ ژٕ ایٚگزام ٲسٕکھ دِوان، مےٚ ہاے ٲس تِمنٕے دۄہَن پَتہ ژےٚ آسی نہٕ، ییٚلہِ نہٕ کِہیٖنۍ کِہیٖنۍ 450۔ وَلہٕ 409 تہِ ہا گٔے اَصٕل مارکہٕ، شُکُر خۄدایَس کُن۔ ژھٕنۍ ژٕ سٲرسٕے بَلاے، ہہ؟ مہ ہےٚ ٹٮ۪نشَن، وَلَے وۄنۍ کَرَے بہٕ یِمَن رِشتہٕ دارَن وِشتہٕ دارَن فون تہٕ مہ ہےٚ ژٕ کانٛہہ ٹٮ۪نشَن۔ روز ژٕ خۄش، بیٚیہِ وَن ژٕ مےٚ، ژےٚ کیٛاہ گژھی؟ ژٕ کَر حُکُم، سونٛچ ژٕ گٲنٛٹَس کھنٛڈَس، ژےٚ کیٛاہ گژھی؟ یوٗت کال کَرَے بہٕ یِمَن رِشتہٕ دارَن فون۔ بیٚیہِ گژھَے بہٕ أمِس غنیَس نِش تہٕ تٔمِس تہِ دِمَے بہٕ یہِ خۄش خبری۔ تو جمشیدہ لگیو ؤنِتھ، آوکھو کامہِ پٮ۪ٹھ، ژٕ تہِ ہاو آوُکھ رٕتِس موقعس پٮ۪ٹھ۔ جان ہاو چھے درٛامٕژ پاس، تٔمِس ہاو چھِ آمٕتۍ لگیو 500 منٛز 409 مارکس، لٔسی سیو بلاے ژےٚ۔ نیر گژھٕ تٔمِس نِش، أمِس بیٚنہِ نِش، نیر دَپُس مُبارک چھُے۔ وَلو بہٕ ہاو گژھے غنیَس نِش، بہٕ ہاو تَرے اَسہِ غنیَس نِش یو۔ مےٚ دوٚپ أمِس تہِ دَپَے بہٕ۔ تہٕ اَہنہِ مٔمی، مےٚ ہاے بوٗز رِزَلٹ۔ مےٚ ہاے وُچھ، أمِس ہاے چھِ 409 مارکس۔ وَلَے بہٕ ہاے تَرٕ پٔہرۍ کھنٛڈ أمِس نِش۔ تہٕ وۄنۍ اوس سارکُے سہلَے۔ مےٚ ہاے اوس دوس اَکھ، کینٛہہ مت وَن ژٕ۔ سُہ ہاے اوس بِچور مے سۭتۍ موٚزوٗر۔ تٔمِس تہِ ہاے اوس نیٚچوٗ یِہوٚے 12تھس پَران۔ ژےٚ چھےٚ پَتہ تٔمِس کیٛاہ دٔلیٖل گٔے؟ تٔمِس ہاے سُہ تاونَس فیل درٛامُتُے۔ تٔمِس ہاے گوٚو at a time heart attack تٔتی، سُہ ہاے موٗد تٔتی۔ بہٕ ہاے آوسے اَمے موٗجوٗب سُلے۔ مےٚ نہ چھُ یِوان سَمجھی وۄنۍ کیٛاہ بَنہِ۔ وٕچھ کۭتیٛاہ گٔے فیل، کۭتیٛاہَن گوٚو ہارٹ اَٹیک، واے میٛانہِ خۄدایا۔ تو لگیا جمشیدہ ژےٚ بہٕ بلاے۔ یہِ ہاو چھُ آسان اُمید مٲلِس ماجہِ گوٚبرٮ۪ن پٮ۪ٹھ۔ یہِ ہاو چھُ آسان اُمید، اَمے موٗجوٗب چھُ بٔڑۍ کران یِمن گوٚبرٮ۪ن۔ یِم کرن پتہٕ اَسہِ لاسٹس آسٲنِش۔ اَمے موٗجوٗب پرناوان۔ تو خوٗن چھُ پنٕنۍ کڑان یِم مٲلۍ مٲج تہٕ دِوان گوٚبرٮ۪ن پرنہٕ موٗجوٗب۔ تو وۄنۍ ییٚلہِ سُہ دربدر آسہِ ہا کران، وٕچھِ وٕنکٮ۪ن کیٛاہ گوٚوُس مٲلِس۔ تو سُہ گُزریوو تَمے وِزِ۔ ہے اہنہِ مٔمی، تٔمِس ہے گوٚو ایٹ اے ٹایم تٔتی موت۔ وۄنۍ ہے گوٚژھُس خۄداے مغفرت کرُن۔ اہنہِ، وۄنۍ کیٛاہ جواب دی تٔمۍ سُنٛد سُہ نیٚچوٗ؟ کیٛاہ سونٛچہِ سُہ تٔمۍ سُنٛد سُہ نیٚچوٗ؟ وٕچھِ، تِمن ہے چھِ وٕنکٮ۪ن گرس منٛز سۄ ہل مچٲیی۔ تۄہہِ واے میانہِ خۄداے، یہِ دۄہ مے ہٲیِن کٲنٛسہِ یتھ دُنیاہس منٛز۔ یہِ ہے چھُ سٮ۪ٹھاہ زیادٕ مُشکل۔ مےٚ ہے پیوٚو پنُن کرٛیٚہن منٛز ؤسِتھ، ییٚلہِ مےٚ أمِس پننہِ بیٚنہِ ہُنٛد رِزلٹ وٕچھ، ییٚلہِ مےٚ 409 مارکس وٕچھ۔ واے میانہِ خۄدایا، تٔمِس ہے ٲس بِچٲرِس توتہِ اَکٲے گٔمٕژ فیل۔ تٔمِس ہے گوٚو مول تٔتی ؤسِتھ، سُہ ہے موٗد تٔتی۔ واے میانہِ خۄدایا۔ تو جمشیدہ لٔسِیا بلاے۔ تو وۄنۍ کیٛاہ ہو کرو؟ یہِ ہاو چھُ پیٚٹھمِس تام سورُے آسان۔ اگر تٔمۍ گوٚبٕرۍ تہِ محنت آسہِ ہا کٔرمٕژ، سُہ تہِ ہاو آسہِ ہا وٕنکٮ۪ن پاس۔ ییٚلہِ ؤری کِس ؤرِیَس دربٕدر چھِ یِم کران یِم گوٚبٕرۍ۔ یِمو چھُ، وٕچھکھ ژٕ، یِمو چھِ یِم گوٚبٕرۍ، یِمو چھِ آز غلط کامٮ۪ن لٔگمٕتۍ۔ یِم چھِنو یِم ڈرٛگٕز کران وغیرہ وغیرہ کران۔ امے موٗجوٗب نہ چھِ یِمن زیادٕ ٹایم یِوان پرنس کینٛہہ۔ وٕچھ، یِم لڑکی چھِ آسان 24 گٲنٛٹہٕ أنٛدرٕ کَنے، یِم چھِ آسان 24 گٲنٛٹہٕ کِتابن پٮ۪ٹھ۔ اوے چھِ وٕنکٮ۪ن لڑکی یوت نمبر 1 یِوان۔ گژھن نا یِمن لڑکہٕ سٕنٛدٮ۪ن مالٮ۪ن ہارٹ اٹیک، تیٚلہِ کیٛاہ ہا گژھٮ۪کھ؟ ییٚلہِ یِم غلط کامٮ۪ن لٔگۍ۔ تۄہہِ اہنہِ مٔمی، چٲنۍ کتھ تہِ ہاے چھِ پوٚز۔ یِمے لٔگۍ أزِکۍ لڑکہٕ غلط کامٮ۪ن۔ امے چھِ آز یِوان، لڑکی چھِ آسان پٔزی، چھِ لڑکی پران۔ یِمے چھِ کران یِم لڑکی اکھتُے کٲم۔ یِمے چھِ ٲکھِتھ یِمن لڑکن پھساوان۔ ژھٕنان چھِکھ فیل کٔرِتھ، پانہٕ چھکھ آسان فٔسٹ پوزیشن، فٔسٹ پوزیشن چھکھ پانہٕ آسان۔ یِمن لڑکن ژھٕنان فیل کٔرِتھ، کران چھکھ دربٕدر۔ اصلی چھے ہۄپٲرۍ لڑکی تہِ آسان خرابٕے۔ ٲکھِتھ چھکھ تھاوان پھسٲیِتھٕے، دپان ولہٕ نیرِم فیل۔ یِمے چھے ہۄپٲرۍ شیطان یِم لڑکی آسان۔ کیٛاہ گوٚم، کیٛاہ گوٚم؟ یِمن نِش تہِ دِیِن خۄداے نجات۔ وۄنۍ چھُکھ لڑکہٕ آسان کانٛہہ چالاکھٕے، سُہ چھُنہٕ پھسان یِمن کارن منٛز کینٛہہ۔ یُس بیکل لڑکہٕ چھُنہ آسان، سُے چھُ یِمن منٛز پھسان۔ تو اہن گوٚبریا، چٲنۍ کتھ تہِ ہاو چھِ پوٚز۔ تو ولو ژھٕن وۄنۍ سٲرسٕے بلاے۔ ولو اسہِ درٛاے پنٕنۍ کوٗر پاس، أسۍ کیٛاہ ہاو باقیس سۭتۍ؟ ولو أسۍ ہو مناوو خوشی۔ نو اسہِ چھا وٕنکٮ۪نٕے وۄنۍ یِم کتھ کرنہِ انُن وارے ٹینشن تُلِتھ؟ نو نتہٕ چھےٚ یتھ غنین تھوٚومُت کمٕے ٹینشن تُلِتھ۔ یہِ چھُ صُبحن تہِ آسان نار چھکان، کالچن تہِ آسان نار چھکان۔ نو یہِ چھُ نارس پٮ۪ٹھ نار آسان چھکان۔ ولو وٕنکٮ۪ن دِمہوس یہِ خۄش خبری۔ یہِ ہاو گژھِ ہا یِہوے کول ہیوٗ۔ اچھا تُلہِ مٔمی، کینٛہہ نہ حظ چھُ پرواے۔ نیر ترِ ژٕ تہِ أمِس مولس نِش، وَلے بہٕ تہِ ہاے گژھے أمِس بیٚنہِ نِش۔